عاشقن دل تمبلاوان، عاشقن دل تمبلاوان۔ آمنُن دورِ یتیٖم، آمنُن دورِ یتیٖم۔ از چھُنن دیٖدار ہاوان، آمنُن دورِ، آمنُن دورِ یتیٖم۔ شان کٔرۍ کٔرۍ زُلفِ طٰہٰ، شان کٔرۍ کٔرۍ زُلفِ طٰہٰ، ذاتِ پاکن تھٲوِن، ذاتِ پاکن تھٲوِن۔ عاشقن دل زال لاگان، آمنُن دورِ یتیٖم، آمنُن دورِ یتیٖم۔ نبیا عشق دٲدِس ما دوا چھُے، عشق دٲدِس ما دوا چھُے، دوا چھُ۔ امہِ چانہِ دیٖدار سوا، امہِ چانہِ دیٖدار سوا۔ نور العلا نور گاش چھُ تراوان، آمنُن دورِ یتیٖم، عاشقن دل تمبلاوان۔ آمنُن دورِ یتیٖم۔ رجہِ بس در دل تمنا، رجہِ بس در دل تمنا۔ روے تابان ہاوِنا، روے تابان ہاوِنا۔ سانہِ گژھِ تشریف تھاوُن، آمنُن دورِ۔ سانہِ گژھِ تشریف تھاوُن، آمنُن دورِ یتیٖم۔ واہ واہ۔ عاشقن دل تمبلاوان، عاشقن دل تمبلاوان، آمنُن دورِ یتیٖم۔ مشتاق صٲب، زُبان ترٛےٚ بند بس، انکسار۔ يا قاصد الله سلام عليك، يا قاصد الله سلام عليك، يا نجاة الأرواح سلام عليك. أتاك الله يا نبي الله، أتاك الله يا نبي الله، يا عالم الغيب سلام عليك. أبا بكر وعمر وذيرك الأراد، أبا بكر وعمر وذيرك الأراد. يا بشارة العظمى سلام عليك، يا قاصد الله سلام عليك، يا قاصد الله سلام عليك، يا نجاة الأرواح سلام عليك. إني فقير وأنت بشير، إني فقير وأنت بشير. يا رسول الله سلام عليك، يا قاصد الله سلام عليك، يا نجاة الأرواح سلام عليك. صوت الأولياء في الكشمير، صوت الأولياء في الكشمير. يا محور الإسلام سلام عليك، يا قاصد الله سلام عليك، يا قاصد الله سلام عليك، يا نجاة الأرواح سلام عليك. مشتاق رضوي بقرب البغداد، مشتاق رضوي بقرب البغداد، نبينا رؤوف سلام عليك، يا قاصد الله سلام عليك، يا نجاة. ما شاء الله. ولما تم من حمله شهران على مشهور الأقوال المروية، توفي بالمدينة المنورة أبوه عبد الله، وكان قد اجتاز بأخواله بني عدي من الطائفة النجارية، ومكث فيهم شهرا سقيما يعانون سقما وشكوى. ولما تم من حمله على الراجح 9 أشهر قمرية، تسُنٛد بٲنِس نوٗر تابان، نوٗر منزلہِ چھَس حوٗر للوان۔ تسُنٛد بٲنِس نوٗر تابان، نوٗر منزلِس چھَس حوٗر للوان۔ پوشہِ بدنس وۄتھان مُشکہِ اَدفر، از چھُ نامیلاد خیر بشر۔ پوشہِ بدنس وۄتھان مُشکہِ اَدفر، از چھُ نامیلاد۔ عاشقو پٲراو کوچہِ بازر، از چھُ نامیلاد خیر۔ خوش خبر وٲژمٕژ چھِ گام و شہر، از چھُ نامیلاد خیر۔ ولما تم من حمله على الراجح 9 أشهر قمرية، ينجلي الصدى، حضر ليلة مولد عيسى ومريم في نسوة من الحظيرة القدسية، وأخذ المخاض، فولدته صلى الله عليه وسلم نورا يتلألأ سناه. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك. أنت شمس، أنت بدر، أنت نور فوق نوري، أنت إكسير وغالي، أنت مصباح الصدور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك. ليس أزكى منك أصلا قط يا جد الحسين، فعليك الله صلى دائما طول الدهور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله. دِلکُے قرار محمد، شیلہٕ تۄہہِ شہجار محمد، سونُے غمخوار محمد، ہاوِنا دیٖدار محمد۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یا رسول اللہ، تیری جب کی دید ہوگی، جبیں میری عید ہوگی، میرے خواب میں تم آنا مدنی مدینے والے۔ یہ مریض مر رہا ہے، تیرے ہاتھ میں شفا۔ آقا، یہ مریض مر رہا ہے، تیرے ہاتھ میں شفا۔ اے طبیب جلد آنا مدنی مدینے والے۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک، صلوات اللہ علیک، صلوات۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، الصلاة والسلام علیک یا خلیل اللہ، الصلاة والسلام علیک یا نبی اللہ، الصلاة والسلام علیک یا صفی اللہ، الصلاة والسلام علیک یا خیر خلق اللہ، الصلاة والسلام علیک یا من اختارہ اللہ، الصلاة والسلام علیک من ارسلہ اللہ، الصلاة والسلام علیک یا من زینہ، الصلاة والسلام علیک یا من، الصلاة والسلام علیک یا من کرمہ، الصلاة والسلام علیک یا من عظمہ، الصلاة والسلام علیک یا سید، الصلاة والسلام علیک یا امام المتقین، الصلاة والسلام علیک یا خاتم، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا رحمة للعالمین، الصلاة والسلام علیک یا رسول رب۔ صلوات اللہ تعالیٰ و ملائکتہ و انبیائہ و رسولہ۔ صفن منٛز بِہِو گۄڈٕ، صفن منٛز، صف بنٲیِو گۄڈٕ، اَتھ بِہِو۔ ورحمة الله وبركاته. اللهم صل على سيدنا محمد في الأولين، في الآخرين، وصل على سيدنا محمد في الملأ الأعلى إلى يوم الدين، وصل على في كل وقت، وصل على جميع الأنبياء وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى آله وارحمنا معهم برحمتك يا، وارحمنا برحمتك يا۔ عید میلاد کُے چھُ از تعظیم، زایہِ از حضرت رسول کریم۔ اللہ صلی اللہ علیک یا، پر علیہ الصلاة والتسلیم، زایہِ از حضرت رسول کریم۔ اللہ صلی اللہ علیہ وسلم علیک یا۔ کائناتس خطاب دیُت ذاتن، شٮ۪ن جہاتن، ستن سما، رحمتن برکتن چھُ از تقسیم۔ زایہِ از حضرت رسول۔ اللہ صلی اللہ علیک یا۔ یا خلیل اللہ، یا نبی اللہ، یا صفی اللہ، وصلی اللہ وسلم علی سیدنا مولانا محمد وعلی آلہ وصحبہ اجمعین۔ دعا چھُ یِوان تُہۍ مغز تبرک بٲگراونہٕ برونٛٹھ کَرن گۄڈٕ سٲری پنٕنۍ اَتھٕ نٮ۪بر۔ عبادتٕچ گوٗج، عبادتُک مغز دیُت نبی پاکو قرار دعا۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہٕنٛدٮ۪ن گۄناہن مغفرت۔ اَمہِ برونٛہہ کہِ أسۍ کَرو دعا، تَمہِ برونٛہہ پٔرِو کینٛہہ تہلیلات، کیٛازِ حال حالٕے چھِ اموات سپدیمٕتۍ۔ اَڑیو چھُ نذر و نیاز سوٗزمُت، یوت عطیہ سوٗزمُت، ہدیہ سوٗزمُت۔ اور بیٚیہِ گُزرے حال حالٕے اموات، ییٚتہِ کینٛہہ تہلیلات پَرو، یِمن منٛز اَسہِ محمد رفیق صٲب چھِ، أمِس گُزرے موج تہِ، بیٚیہِ گُزرے پٮ۪ٹھَے پَتہٕ گَرٕ واجِنۍ تہِ یِمن، تہٕ بیٚیہِ اوترٕ ہفتہٕ کھنٛڈ گوٚو تَنہٕ یَنہٕ اَسہِ خاص ہمدرد اکھ محترم گُل محمد ڈار صٲب گٔے وفات، بیٚیہِ ییٚمہِ بستی ہٕنٛدۍ واریاہ تِم اموات یِم خاص محبت ٲسۍ کران یتھ مسجد، یتھ مِشنس، تِم تہِ گٔے اپارِ یپور یتھ علاقس منٛز یِم حاضرن ہٕنٛدۍ اموات۔ افضل ذکر لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار عالمین، یِم تہلیلات کر پننہِ بارگاہ منٛز قبول۔ یِمن اسہِ ناو ہیٚتۍ خصوٗصیت سان واتناو تِمن ییٚمیُک ثواب۔